پایہِ بٔڑۍ حبیب علیہ السلامن یہِ بوٗز، یہِ صحابی اننووُن بُلٲیِتھ۔ امہِ پتہٕ دِژنس خبر، اے میانہِ صحابی، اے میانہِ یارا، ژےٚ چھُے دُنیا منٛز نیرُن، وٕنۍ وٕنۍ اوس جبریل امین علیہ السلام آمُت۔ چانہِ زندگی روٗدۍ وۄنۍ کینٛہہ لمحاتٕے باقٕے، ژےٚ چھُے یہِ دُنیا ترٛاوُن۔ دپان یہِ صحابی تڑپیو نہٕ، یہِ گابریو نہٕ، أمِس ژاو نہٕ خوف۔ کیوں؟ کیونکہ مومن کبھی موت سے ڈرتا ہی نہیں۔ مومن چھُنہٕ مرنس کھوژان۔ مومن دپان، ییٚمہِ ساتہٕ یی تمہِ ساتہٕ، مجھے کوئی ڈر نہیں۔ گۄناہگار چھُ کھوژان، اپزیور چھُ کھوژان، بے نماز چھُ کھوژان، بد کردار چھُ کھوژان۔ اگر موت آو، مےٚ چھِ یِم یِم کرتوٗت، مےٚ چھُنہٕ توبہٕ تہِ کوٚرمُت، بہٕ چھُس بے نماز تہِ، بہٕ چھُس بد کردار تہِ، بہٕ چھُس اپزیور۔ یُتھُے یہِ موتُک چھُ بوزان، اللهم أعز الإسلام والمسلمين، يا الله، وأذل الشرك والمشركين، وأذل النفاق والمنافقين، يا الله، ودمر أعداء الدين، وانصرنا على القوم الكافرين. آمين. وصلى الله على سيدنا محمد وعلى آله وأصحابه أجمعين. آمين يا رب العالمين. قابل صد تعظیم و احترام سامعین، حاضرین، بزرگ حضرات، عزیز نوجوانان ملت اسلامیہ، ٹاٹھو بچو، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ جزاکم اللہ فاحسن الجزا۔ ساری حمد، ساری تعریف تٔمِس ربِ کائناتس کُن، یُس پروردگار سون خالق تہٕ مالک چھُ۔ بعد از حمد و ثنا ٲسِن تُہنٛدِ تہٕ میانہِ طرفہٕ بے شمار درود و سلامن ہٕنٛز بٲرِش بر ذاتِ اقدسِ جناب رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس ذاتِ بابرکتس پٮ۪ٹھ، یِم سید الانبیاء چھِ، یِم نبی الانبیاء چھِ، اور یِہُنٛد اَسہِ اُمتی آسنُک شرف سپدیو حٲصِل۔ سون مضموٗن تہٕ سون موضوع چھُ تذکرۃ الانبیاء۔ اور یِمو انبیاء کرامو منٛز چھِ أسۍ اولاً تذکرٕ بوزان، تذکرۂ ابو البشر، سردارِ اولادِ آدم، یعنی تمام بنی آدمن ہُنٛد سردار، پانے حضرت آدم علیہ السلام، ابو البشر، یِم تہِ بشر دُنیاہس منٛز آے، یِمن بشرن ہُنٛد بابہٕ حضرت آدم علی نبینا و علیہم الصلوۃ والسلام۔ پٔتمہِ جمعۃ المبارکہس پٮ۪ٹھ کریاو مےٚ بیان کہ اللہ تعالیٰ ہس کیٛاہ ضروٗرت پیٚیہِ خلیفہٕ بناونٕچ، اور خلیفہٕ بناونس منٛز کیٛاہ مقصد اوس پروردگار عالمینس، سُہ کوٚر اَسہِ سماعت۔ اور امہِ پتہٕ یُس آدم علیہ السلام خلیفہٕ بناونہٕ آو، یا باقی پیغمبر علیہم السلام یِم اُمتن کُن سوزنہٕ آے، یُس تِمو پیغام واتنوو اور یِمو اُمتو تتھ پٮ۪ٹھ عمل کٔر، تتھ پیغامس پٮ۪ٹھ، تِم روٗدۍ کفارن پٮ۪ٹھ غٲلب۔ یِمو سُہ پیغام پسہِ پُشت تروو، یعنی یِمو احکامِ الہی بُلٲے، پیغمبر علیہم السلامن ہٕنٛدۍ احکام بُلٲیِکھ، تِہنٛدۍ اقوال بُلٲیِکھ، تِم ترٲیِکھ پسہِ پُشت، تِمن پٮ۪ٹھ چھُ غٲلب یِوان کٲفر، یہود، نصارا، ہنود۔ اور تمہِ حوالہٕ تہِ کوٚر مےٚ بیان کہ کیٛاہ وجہ چھُ از چھِ دُنیہٕکۍ مسلمان پستی منٛز۔ ہر جایہِ، ہر علاقس، ہر مُلکس منٛز چھِ دباونہٕ یِوان مسلمان۔ اتھ منٛز دِژاو مےٚ خاص اشارٕ پٔتمہِ جمعۃ المبارکہس پٮ۪ٹھ، اتھ چھُ بوٚڑ وجہ۔ حب دنیا، اکھ گوٚو دُنیاہُک محبت، و کراہت الموت، بیٚیہِ موت ناپسند کرُن۔ آخر زمانٕکۍ لُکھ آسن دُنیاہس منٛز تیوٗتاہ گرفتار، دُنیاہُک محبت آسہِ تمہِ آیہِ دِلن منٛز کہِ آخرت آسہِ مٔشِتھ گوٚمُت۔ و کراہت الموت، بیٚیہِ کرن موتس ناپسند، نتیجہٕ نیرِ مسلمان گژھن پستی کُن، کفار یِن غٲلب۔ اتھ آسہِ وجہ یِہوٚے کہِ مسلمان آسن موتس ناپسند کران، بیٚیہِ آسٮ۪کھ دِلن منٛز حُبِ دُنیا۔ امہِ پتہٕ پکو أسۍ برونٛہہ۔ حضرت آدم علیہ السلام ییٚلہِ پروردگارِ عالمیٖنن وۄنۍ یہِ خلیفہٕ بنوو، اور خلیفہٕ بناونُک یُس مشورٕ پروردگارن کوٚر، سُہ کوٚرُن ملٲیکن سۭتۍ۔ ملکو کوٚر تعجب، یِمو کوٚر سوال، عرض کوٚرُکھ، پروردگارا، ژٕ بناوِہن حضرت آدم علیہ السلام، یعنی انسان۔ قرآن مجید چھُ گواہ، سورہ بقرہ، آیت نمبر 30۔ یِمو ملکو کوٚر عرض، اتجعل فیہا من یفسد فیہا ویسفک الدماء ونحن نسبح بحمدک ونقدس لک۔ ملائکو کوٚر عرض، پروردگارا، کیٛاہ ژٕ بنایہِ ہنا سُہ نٲیِب؟ ژٕ بنایہِ ہنا سُہ انسان خلیفہٕ یُس زمینس منٛز فساد پھٲلایہِ؟ اللہ تعالیٰ ہس چھُ بناوُن حضرت آدم علیہ السلام۔ ملک چھِ یورٕ عرض کران، پروردگارا، ژٕ بنایہِ ہنا سُہ خلیفہٕ، ژٕ بنایہِ ہنا سُہ نٲیِب یُس زمینس منٛز فساد کرِ، خوٗن ریزی کرِ۔ پروردگارا، أسۍ ہے چٲنۍ تسبیح کران، أسۍ ہے چٲنۍ تعریف کران، أسۍ ہے چٲنۍ پٲکی بیان کران، ژےٚ کتھ چھُے بناوُن یہِ؟ امیُک مراد اوس یی، پروردگارا، أسۍ کٔرِتھ پٲدٕ، أسۍ کرو چٲنۍ حمد، أسۍ کرو چٲنۍ کبریٲیی بیان، بجر کرو بیان، تھزر کرو بیان۔ اگر ژےٚ یہِ انسان بنووُتھ، یہِ خلیفہٕ بنووُتھ، یہِ کری روی زمینس منٛز فساد، یہِ کرِ خوٗن ریزی، یعنی انسان، یہِ کرِ قتل و غارت، یہِ کرِ لڑائی تہٕ جھگڑٕ۔ فرماوان، فرشتو کوٚر نہٕ یہِ بطور اعتراض یہِ سوال کینٛہہ۔ یعنی ربس کوٚر نہٕ یِمو یہِ اعتراض کینٛہہ، بلکہ یِمو کوٚر سُہ چیٖز بیان یُس یِم برونٛٹھٕے زانان ٲسۍ۔ از عنایت ذات پاک حضرت۔ ملکو کیٛاہ کوٚر عرض؟ دوٚپُکھ، پروردگارا، کیٛازِ بنایہِ؟ أسۍ کرو تسبیح، أسۍ کرو پٲکی، أسۍ کرو بجر بیان، أسۍ کرو تھزر بیان، ژےٚ کتھ چھُے بناوُن یہِ؟ یِمو کیٛازِ کوٚر یہِ؟ یہِ سوال کیٛازِ کوٚر یِمو؟ یہِ کوٚر نہٕ یِمو، توجہ سان سٲری مےٚ کُن، یِمو کوٚر نہٕ یہِ بطور اعتراض کینٛہہ، یا یِمو کٔر نہٕ یہِ مخالفت کینٛہہ پروردگارس، بلکہ یِمن اوس برونٛٹھٕے معلوم۔ یہِ چھُ اَسہِ سارنٕے زانُن۔ ییٚلہِ أسۍ پیغمبر علیہ السلام سٕنٛدۍ واقعات، حالات بوزو، تذکرٕ بوزو، اتھ منٛز چھُ اَسہِ یِمن چیٖزن ہُنٛد زانُن تہِ ضروٗری۔ یہِ چھُ آغاز۔ پیغمبر سٕنٛدۍ حالات تہٕ واقعات تہِ یِن۔ مگر یِمو ملکو کیٛازِ کوٚر یہِ عرض، پروردگارا، ژٕ کیٛازِ بناوِن؟ یِمن اوس برونٛٹھٕے معلوم۔ یِمن کیٛاہ اوس معلوم؟ انسان چھُ ژورن چیٖزن ہُنٛد۔ کٔژن چیٖزن ہُنٛد؟ یعنی ژورن چیٖزن ہٕنٛز آمیزش، رلیومُت۔ ملکن اوس اللہ تعالیٰ ہن یہِ علم برونٛٹھٕے کوٚرمُت عطا۔ امی کوٚر یِمو عرض، پروردگارا، ژٕ کیازِ بنٲوہِن یہِ خلیفہٕ؟ یِمن ٲس پتہ، تِم ژور چیٖز کٕم چھِ؟ یِم اکھ أکِس مُخٲلِف، سُہ گوٚو نار، بیٚیہِ گٔے میٚژ، بیٚیہِ گوٚو آب، بیٚیہِ گوٚو ہوا۔ امیُک مجموعہ چھُ، یُس خلیفہٕ اللہ تعالیٰ بنایہِ، ییٚمِس انسانس پروردگار بنایہِ، أمِس منٛز چھِ عناصر اربعہ، امِچ آمیزش، نار تہِ، آب تہِ، ہوا تہِ، میٚژ تہِ، یِم چھِ اکھ أکِس مُخٲلِف۔ ییٚلہِ پروردگارن بیان کوٚر، بہٕ بناون انسان، فرشتن یہِ پروردگارن علم عطا اوس کوٚرمُت، یِمن ٲس برونٛٹھٕے پتہ، یِم چھِ اکھ أکِس ضد یِم چیٖز۔ یُتھُے أکسٕے منٛز یِم جمع گژھن، سُہ کرِ فساد، سُہ کرِ خوٗن ریزی، سُہ کرِ قتل و غارت، سُہ کرِ لڑائی جھگڑٕ۔ الغرض، ییٚلہِ فرشتو یہِ عرض کوٚر، نہ کٔر یِمو مخالفت، نہ کوٚر یِمو اعتراض، بلکہ یِمن ٲس برونٛٹھٕے پتہ، یہِ انسان، أمِس منٛز کٕم ژور چیٖز واتن۔ امی کوٚر یِمو اعتراض، دوٚپُکھ، یِم ژور چیٖز چھِ اکھ أکِس مُخٲلِف۔ ییٚلہِ وۄنۍ انسان یِمنٕے ژورن چیٖزن ہُنٛد بنہِ، أمِس گژھِ یِمن ژورن چیٖزن ہٕنٛز آمیزش۔ امیُک معنی گوٚو، یہِ کرِ فساد، یہِ کرِ قتل و غارت۔ لیکن ربِ کائناتن دیُت تمام ملکن جواب۔ اللہ تعالیٰ ہن کوٚر یِمن ملکن اعلان، اے ملکو، انی اعلم ما لا تعلمون۔ ملکو، یہِ بہٕ زانان چھُس، تہِ چھِو نہٕ تُہۍ زانان۔ تُہۍ چھو پتہ، عناصر اربعہ، میٚژ، آب، ہوا، نار، یِم چھِ اکھ أکِس مُخٲلِف۔ بہٕ بناون انسان یِمنٕے ژورن چیٖزن ہُنٛد۔ تُہۍ چھو یِژٕے پتہ، لیکن یہِ چھُ مےٚ پتہ، یہِ انسان فساد کریا، قتل و غارت کریا، لڑائی جھگڑٕ کریا، یہِ چھُ مےٚ پتہ۔ انی اعلم، بے شک یہِ بہٕ زانان چھُس، ما لا تعلمون، تہِ چھِو نہٕ تُہۍ زانان۔ تہٕ بہرحال، اتھ منٛز تہِ ٲس حکمت۔ اللہ تعالیٰ ہن ییٚلہِ پتہٕ یہِ انسان پٲدٕ کوٚر، از ییٚلہِ اللہ تعالیٰ سُنٛد یہِ بندٕ عبادت چھُ کران، نمازس پانٛژھ وقت چھُ پران، ذکر و اذکار چھُ کران، اللہ تعالیٰ سٕنٛز فرمان بردٲری چھُ کران، اتی چھُ رۄب یِمن ملکن ونان، تُہۍ ٲسِو ونان یہِ کرِ خوٗن ریزی، یہِ کرِ قتل و غارت، یہِ کرِ لڑائی جھگڑٕ۔ وۄنۍ وٕچھِو یہِ انسان، یہِ چھُ کران میون یاد۔ شاباش، یہِ چھُ کران، یہِ چھُ میون فرمان بردار۔ اللہ تعالیٰ ییٚلہِ أسۍ عبادت چھِ کران، ریاضت چھِ کران، اللہ تعالیٰ چھُ پتہٕ یِمن ملکن دپان، وٕچھِو کیٛاہ چھُ کران۔ تُہۍ ٲسِو ونان یہِ کرِ فساد، تُہۍ ٲسِو ونان یہِ کرِ لڑائی تہٕ جھگڑٕ، مگر یہِ چھُ کران میونُے یاد۔ مرحبا، یہِ چھُ کران میونُے یاد۔ بہرحال، أسۍ پکو برونٛہہ۔ ییٚلہِ وۄنۍ پروردگارن یہِ خلیفہٕ بنوو، حضرت آدم علیہ السلام، حضرت آدم علیہ السلامس یِمن چیٖزن ہٕنٛز ضروٗرت ٲس، تِم چیٖز اوس أمِس پروردگار عطا۔ کیازِ خلیفہٕ چھُس نا بناوُن۔ امہِ سۭتۍ لبن وۄنۍ باقٕے تہِ ہدایت۔ دُنیاہس منٛز چھُ وۄنۍ انسان انٕنۍ۔ حضرت آدم علیہ الصلوۃ والسلامس گژھِ پرٛٮ۪تھ کانٛہہ کمال آسُن، تاکہ یہِ واتنایہِ لُکن تامتھ اللہ تعالیٰ سُنٛد پیغام۔ یُس خاص چیٖز ربِ کائنات أمِس پیغمبرس عطا چھُ کران، سُہ گوٚو علم۔ سُہ کیٛاہ گوٚو؟ علم چھُ مین چیٖز یُس ربِ کائنات پننٮ۪ن بندن چھُ عطا، اور یہِ تہِ چھُنہٕ سارنٕے میلان کینٛہہ۔ پیغمبرن اوس سارنٕے یہِ علم عطا کوٚرمُت پروردگارن۔ اللہ تعالیٰ فرماوان سورہ بقرہ، آیت نمبر 31، رب فرماوان، وعلم آدم الأسماء كلها ثم عرضهم على الملائكة فقال أنبئوني بأسماء هؤلاء إن كنتم صادقين۔ اللہ تعالیٰ ہن کوٚر حضرت آدم علیہ السلامس تمام چیٖزن ہُنٛد علم عطا۔ دُنیاہس منٛز یِم تہِ چیٖز چھِ، یِمن سارنٕے چیٖزن ہُنٛد علم یہِ آو عطا کرنہٕ کٔمِس؟ توجہ تھٲیزیو سٲری، حضرت آدم علیہ السلامس۔ امہِ پتہٕ کوٚر اللہ تعالیٰ ہن، ییٚلہِ حضرت آدم علیہ السلام ہیٚچھنووُن یِم چیٖز کٔرِن پیش ملکن پٮ۪ٹھ، اتی فرمونکھ، اگر تُہۍ پٔزۍ چھِو، ؤنِو سا یِمن ہُنٛد ناو۔ بہرحال حضرت آدم علیہ السلام ہیٚچھنوو۔ تفسیر ابی السعود، اتھ اندر چھُ بیان یِوان کرنہٕ، اتھ تفسیرس منٛز حضرت آدم علیہ السلامن ہٕنٛدِ علمہٕ کہِ حوالہٕ۔ فرماوان، اللہ تعالیٰ ہن کوٚر تمام چیٖزن ہُنٛد علم عطا حضرت آدم علیہ السلامس، یہاں تک کہ بڑے اور چھوٹے پیالے کا نام بھی بتایا۔ ییٚلہِ اللہ تعالیٰ ہن حضرت آدم علیہ السلامس علم عطا کوٚر، یوٗت کوٚرنس علم عطا، یوٗت کوٚرنس علم عطا، اگر لۄکٹہِ کھۄتہٕ لۄکُٹ پیالہٕ اوس، تمیُک ناو تہِ آو حضرت آدم علیہ السلامس وننہٕ۔ اگر بڑِ کھۄتہٕ بوٚڑ پیالہٕ اوس، تمیُک ناو تہِ آوُس وننہٕ۔ امیُک مقصد کیٛاہ چھُ؟ یعنی لۄکٹہِ کھۄتہٕ لۄکُٹ چیٖز ٲسِن، بڑِ کھۄتہٕ بوٚڑ چیٖز ٲسِن، یہِ کینٛژھا دُنیاہس منٛز ییٖتیٛاہ چیٖز، تمام چیٖزن ہُنٛد علم آو عطا کرنہٕ کٔمِس؟ حضرت آدم علیہ السلام۔ توجہ چھا سارنٕے؟ علم چھُ مین چیٖز۔ پیغمبرن اوس اللہ تعالیٰ، یتھ أسۍ ونان چھِ علم لدنی، یہِ اوس پیغمبرن اللہ تعالیٰ ہن عطا کوٚرمُت۔ بلکہ دُنیاہس منٛز ییٚمِس پروردگار یژھِ، یہِ علم ہیٚکٮ۪س عطا کٔرِتھ۔ مین چیٖز چھُ علم۔ حضرت آدم علیہ السلام ہیٚچھنو پروردگارن علم۔ شیطانس سۭتۍ لڑنہٕ خٲطرٕ گژھِ انسانس علم آسُن۔ أسۍ چھِنہ زانان، أسۍ چھِ دپان، ول ضروٗری چھُنہٕ کینٛہہ۔ ییٚمہِ چیٖزٕچ زان چھَنہٕ ضروٗری کینٛہہ۔ ول یِژٕے ہن مےٚ پتہ چھِ، یِژٕے ہن چھِ۔ مےٚ چھَنہٕ وۄنۍ باقٕے ہیٚچھنٕچ ضروٗرت کینٛہہ۔ یوٗتاہ ژٕ علمہٕ وول آسکھ، یوٗتاہ ژٕ حٲصِل کرکھ، یوٗتاہ ژٕ ہیٚچھکھ، تیوٗتاہ ہیٚککھ ژٕ شیطانس سۭتۍ لٔڑِتھ۔ کیازِ شیطانس سۭتۍ لڑنہٕ خٲطرٕ گژھِ علم تہِ آسُن۔ پتہٕ گٔے مرشد سٕنٛز نظر تہِ گژھِ آسٕنۍ، معرفتٕچ نظر تہِ گژھِ آسٕنۍ۔ مگر کانٛہہ ونہِ علمہٕ ورٲے بہٕ ووتُس کُنہِ کمالس، علم کے بغیر، علم کے بغیر کمال پر پہنچنا یہ ممکن نہیں ہے۔ اولیاء کرامن منٛز ییٚتٮ۪ن کُن کُن نظر ترٲیِو، ییٖتیٛاہ اولیاء کرام، تمامو کوٚر علم حٲصِل۔ بزرگان دیٖنن کُن ترٲیِو نظر، مُلکن ہُنٛد سفر کوٚر یِمو۔ ؤری واد راورٲیِکھ۔ کمہِ باپتھ؟ علمہٕ باپتھ۔ حضرت آدم علیہ السلامس تہِ کوٚر پروردگارن علم عطا، مگر علم کیُتھ کوٚرنس عطا؟ سبحان اللہ، ؤنِو سٲری سبحان اللہ۔ جلالین شریفس اندر، تفسیر جلالین، حضرت آدم علیہ السلامس کیُتھ علم آو عطا کرنہٕ؟ تفسیر مدارک التنزیل، اتھ منٛز تہِ چھُ۔ دۄن تفسیرن ہُنٛد حوالہٕ دیُت مےٚ۔ فرماوان، حضرت آدم علیہ السلامس آو تمام چیٖزن ہُنٛد علم عطا کرنہٕ۔ یعنی پروردگارس یِم تہِ چیٖز پٲدٕ ٲسۍ کرٕنۍ یا کٔرمٕتۍ ٲسِن، تمام چیٖزن ہُنٛد ناو آو وننہٕ حضرت آدم علیہ السلامس۔ مثلاً گھوڑا دکھا کر بتایا گیا اسے گھوڑا کہتے ہیں۔ حضرت آدم علیہ السلامس آو یہِ تہِ وننہٕ، یہِ ہسا گوٚو گُر۔ امیُک ناو آوُس وننہٕ۔ اونٹ کو دکھا کر بتایا گیا، اسے اونٹ کہتے ہیں۔ اونٹ آو آدم علیہ السلام ہاونہٕ، امہِ پتہٕ آوُس وننہٕ آدم علیہ السلام، ییٚمِس چھُ اونٹ ونان۔ اسی طرح ایک ایک چیز دکھا کر اسے اس کے نام بتا دیے گئے۔ اکھ اکھ چیٖز یِم تہِ دُنیاہس منٛز چھِ، ییٖتیٛاہ جانور چھِ، چرن چھِ، پرن چھِ، شجر چھُ، حجر چھُ، خۄشک چھُ، تر چھُ، بحر و بر چھُ۔ حضرت آدم علیہ السلامس آیہِ تمام چیٖزن ہٕنٛدۍ ناو وننہٕ، ہاونہٕ تہِ آے، ہاونہٕ تہِ آے، ناو آو وننہٕ تہِ۔ امہِ پتہٕ آدم علیہ السلامس چھِ یہِ خصوٗصیت حٲصِل، تمام چیٖزن ہُنٛد ناو آو وننہٕ، ہر زبان میں بتا دیے گئے تھے، اور وہی زبان آپ کی اولاد میں متفرق طور پر پائی جاتی ہے، یعنی ایک چیز کا نام آپ نے ہر ہر زبان میں بتایا، جو زبانیں بھی ایجاد ہونی تھی، آپ کو ان کا علم پہلے ہی عطا کر دیا گیا۔ دُنیاہس منٛز کۭژاہ زبان؟ تُہۍ وٕچھِو پننہِ کٔشیٖرِ منٛز۔ کٲشِر گٔے سٲنۍ اکھ زبان، پہٲڑی گٔے بیٛاکھ زبان۔ اچھا، گوجری زبان، سِکن ہٕنٛز زبان، ہیٚنٛدٮ۪ن ہٕنٛز زبان، کۭژاہ زبٲنۍ؟ یِم تہِ زبٲنۍ دُنیاہس منٛز، بنگٲلی چھِ یا باقٕے زبٲنۍ چھِ، دُنیاہس منٛز ییٖژاہ زبٲنۍ چھِ، پرٛٮ۪تھ کُنہِ زبٲنۍ ہُنٛد علم آو عطا کرنہٕ حضرت آدم علیہ السلام۔ اور امہِ پتہٕ آیہِ یِم زبانہٕ دُنیاہس منٛز چھِ، یِم زبانہٕ آیہِ پتہٕ متفرق، یعنی یِم آیہِ بٲگراونہٕ، یِم آیہِ تقسیٖم کرنہٕ لُکن منٛز۔ اَمی چھِ اَکہِ علاقہٕ کٮ۪ن اکھ زبان، بیٚیہِ علاقہٕ کٮ۪ن بیٛاکھ زبان۔ عربی زبان، اردو زبان، انگریزی زبان، پہٲڑی، بنگٲلی، الغرض دُنیہٕچ زبٲنۍ چھِ، شمارٕے ہٮ۪کو نہٕ أسۍ کٔرِتھ، تیٖژاہ زبٲنۍ چھِ۔ أکِس أکِس مُلکس منٛز چھِ 10 10، 15 15، 20 20، 30 30، 50 50، 50 50 زبٲنٮ۪ن منٛز چھِ کتھ کران۔ یِم سارے زبانہٕ آیہِ حضرت آدم علیہ السلامس برونٛٹھٕے ہیٚچھناونہٕ۔ اور امہِ پتہٕ ییٚلہِ اولادِ آدم تہِ آیہِ دُنیاہس، آدم علیہ السلام سٕنٛدۍ اولاد آیہِ، پرٛٮ۪تھ کُنہِ علاقہٕ کٮ۪ن الگ الگ زبان، یِم زبٲنۍ آسہٕ آدم علیہ السلامس برونٛٹھٕے آمژٕ ہیٚچھناونہٕ اور یِم آیہِ پتہٕ یِم زبٲنۍ تقسیٖم کرنہٕ۔ کٲشِر زبان ٲس آدم علیہ السلام برونٛٹھٕے آمُت ہیٚچھناونہٕ۔ ییٚلہِ پتہٕ أسۍ آیہِ اولادِ آدم، پروردگارن کٔر اَسہِ یِہوٚے کٲشِر زبان عطا، مادری زبان۔ وٕنکیٚس چھِ وۄنۍ اردو ہیٚچھناوان۔ سُہ انسان تہِ چھُ مجرم، یُس نہٕ بچس پنٕنۍ مادری زبان ہیٚچھناوان، یہِ چھُ مجرم۔ یہِ چھُ پننہِ زبٲنۍ سۭتۍ بغاوت کران۔ آز چھُ بچہٕ آسان زٮ۪نے، أمِس چھُ اردو زبٲنۍ منٛز کتھ یِوان کرنہٕ۔ وۄنۍ ترٛووُکھ اردو تہِ، وۄنۍ دپان، نہ، وۄنۍ گژھِ انگلش بولُن۔ اہن حظ، اہن حظ، اہن حظ۔ مےٚ دیٖتو جواب، یِمن بچن نہٕ لۄکٹہِ اردو تگہِ، ییٚلہِ یِم سکوٗل گژھن، ہیٚچھن، بٔڑۍ گژھن، پتہٕ تگہِ نا یِمن اردو؟ تگٮ۪کھ نا؟ تیٚلہِ کمہِ خٲطرٕ چھِ یِم سکوٗل گژھان؟ پتہٕ ہیٚچھن نا یِم انگلش؟ مگر پننہِ مادری زبٲنۍ سۭتۍ کیازِ چھِ أسۍ غدٲری کران أسۍ کٲشِرۍ؟ تُہۍ وٕچھِو باقین کُن، یہوٗدٮ۪ن کُن، سِکن کُن، ہنوٗدن کُن۔ تِم چھِ گۄڈٕنیتھ ہیٚچھناوان پنٕنۍ زبان۔ أسۍ چھِ گۄڈٕنیتھ دِوان پننہِ زبٲنی لتھ۔ پتہٕ ییٚلہِ پننِس بچس ونو کٲشِر پٲٹھۍ کُنہِ چیٖزُک ناو، أمِس چھَنہٕ آسان پتہٕے۔ گژھو کُنہِ گرس منٛز، بچس کرو لۄکٹِس بچس کٲشِر پٲٹھۍ کتھ۔ مول موج چھُ وۄتھان، نہ حظ، أمِس کتہِ چھُے کٲشُر یِوان سمجھ؟ أمِس ؤنِو اردو پٲٹھۍ۔ أمِس ؤنِو خدارا۔ بہٕ چھُسو دپان، تُہۍ ہیٚچھنٲیِو پنٕنۍ بچہِ اردو تہِ، انگریزی تہِ، اللہ تعالیٰ دِنکھ ترقی۔ مگر گۄڈٕنیتھ ہیٚچھنٲیتوکھ پنٕنۍ مادری زبان۔ چلو، اگر سکوٗلس منٛز اردوٗوٕے کرن، انگلشٕے کرن، مگر کم سے کم گرِ ٲسۍتو کٲشِر پٲٹھۍ کتھ کرناوان۔ وقت چھُ، مےٚ باسان 60-70% لُکھ چھِ وٕنکیٚس تِم، یِم پننٮ۪ن بچن گۄڈٕنیتھٕے زٮ۪وٕنۍ پٮ۪ٹھے اردو زبان چھِ ہیٚچھناوان، انگریزی زبان ہیٚچھناوان۔ یہِ زبان چھِ حضرت آدم علیہ السلام سٕنٛز زبان اَسہِ، یۄس عطا آیہِ کرنہٕ۔ اگر أسۍ وٕچھو، یہِ زبان تہِ کٔر عطا پروردگار عالمین اَسہِ۔ پنٕنۍ مادری زبان ہیٚچھنٲیِو پنٕنۍ بچہٕ، پتہٕ ہیٚچھن اردو تہِ، انگریزی تہِ، سارے زبٲنۍ ہیٚچھن، مگر گۄڈٕنیتھ گٔے پنٕنۍ مادری زبان۔ سُہ کیٛاہ گوٚو؟ کٲشِر پٲٹھۍ ہیٚچھنٲیِو کتھ چیٖزس کیٛاہ چھِ ونان، مول موج کرنٲیِن کٲشِر پٲٹھۍ، کٔرِو مالیو ماجو یِمن اولادن سۭتۍ کتھ۔ اردو خانٕے ہوتن مہٕ بنٲیِو، انگلش خانٕے ہوتن مہٕ بنٲیِو، بلکہ پننہِ مادری زبٲنۍ سۭتۍ کرنٲیِو یِم پیار۔ مےٚ کوٚر عرض کہ اگر نہٕ اَسہِ بچہِ پنٕنۍ کٲشِر زبان ہیٚچھنٲے، أسۍ چھِ امہِ حوالہٕ تہِ مُجرم۔ أسۍ چھِ تیٚلہِ بغاوت کران پننہِ زبٲنۍ سۭتۍ۔ لہذا ان کو اپنی زبان بھی سکھاؤ، کشمیری زبان سکھاؤ۔ بہرحال، حضرت آدم علیہ السلامس آیہِ یِم سارے زبٲنہِ عطا کرنہٕ۔ یِم تہِ زبٲنۍ دُنیاہس منٛز چھِ، یِم سارے زبٲنۍ آیہِ حضرت آدم علیہ السلامس عطا کرنہٕ۔ علم کہِ حوالہٕ تفسیر کبیر تہٕ تفسیر عزیزی، دۄن تفسیرن ہُنٛد دیُت مےٚ حوالہٕ۔ فقیہ ابو اللیث سمرقندی رحمۃ اللہ تعالی علیہ دپان، علم کیٛاہ چھُ؟ یُس علم کرِ حٲصِل، یہِ چھُ عٲلم بنان۔ عالم کیٛاہ گوٚو؟ عالم گوٚو علم والا۔ یُس علم وول آسہِ، أمِس چھِ عٲلم ونان۔ ڈگری کرِ علمس منٛز، أمِس چھِ عٲلم ونان۔ گۄڈٕ چھُ انسانس، یُتھُے دارالعلوم گژھان چھُ، اتہِ چھُ گۄڈٕ پٮ۪وان منشی بنُن۔ منشی معنی گوٚو، اتہِ چھُ پٮ۪وان لۄکٕٹۍ کلاس پرٕنۍ، پتہٕ چھُ منشی بنان۔ پتہٕ ییٚلہِ بیٚیہِ زٕ ترٛےٚ کلاس کرِ، یہِ چھُ بنان مولوی۔ وۄنۍ چھُ سارنٕے وٕنکیٚس مولوی ونان۔ قمیض یزار لوگ کٲنٛسہِ، ٹوٗپۍ تھٲوٕن کلس پٮ۪ٹھ، دٲر تھٲوٕن، یہِ تہِ گوٚو مولوی۔ الحمد شریف گوٚو یاد، سورہ 10 گٔے یاد، یہِ تہِ گوٚو مولوی۔ أسۍ چھِ سارنٕے ونان مولوی۔ سٲری چھِنہٕ مولوی، مولوی چھِ ڈگری۔ یہِ چھا تماش؟ ییٚمۍ 10، 12 ؤری، 15 ؤری دارالعلومس منٛز دِتۍ، تٔمِس تہِ چھِ ونان لُکھ مولوی۔ ییٚمۍ گرِ سورہ 10 کٔرۍ یاد، أمِس تہِ چھِ لُکھ ونان مولوی۔ سٲری مہٕ کٔرِو مولوی شُمار، اتھ تھٲیِو وقار۔ أمۍ انسانن کُس گۄناہ کوٚر، ییٚمۍ ٹوٗپۍ تھٲو کلس پٮ۪ٹھ، ریش تھٲوٕن، قمیض یزار سجووُن؟ أمۍ کُس خطا کوٚر، أمِس چھِو تُہۍ مولوی ونان؟ اللہ تعالیٰ ہن کوٚرُس ہدایت، رُت بنیو، نیک بنیو، مگر مولوی کٔمۍ چیٖزن بنوو؟ أمۍ نے ڈگری کٔر۔ مولوی چھِ ڈگری۔ امہِ پتہٕ ییٚلہِ بیٚیہِ کینٛہہ کلاس پرِ، یہِ چھُ بنان فاضل۔ چھِنہ ونان فاضل نوجوان؟ یہِ چھُ فاضل بنان۔ امہِ پتہٕ ییٚلہِ یہِ بیٚیہِ کینٛہہ ؤری علم کرِ حٲصِل، یہِ چھُ مفتی بنان۔ شاباش، یہِ کیٛاہ چھُ بنان؟ بیٚیہِ پرِ برونٛہہ کُن، یہِ چھُ ایم اے تہِ ہٮ۪کان کٔرِتھ، یہِ چھُ پی ایچ ڈی بنان، یعنی یہِ چھُ پتہٕ ڈاکٹر تہِ بنان علمٕکہِ حوالہٕ۔ لہذا کٔرِتھ سٲری مہٕ أنِوکھ أکسٕے دٲیرس منٛز کینٛہہ۔ تفسیر کبیرس اندر، تفسیر عزیزس اندر، فقیہ ابو اللیث سمرقندی رحمۃ اللہ علیہ دپان، اگر تُہۍ عٲلمہٕ سٕنٛدِس صحبتس منٛز بِہِو، حٲضِر گٔژھِو، یِم نہٕ علمہٕ وٲلۍ آسن یا کمٕے آسٮ۪کھ پتہ، زیادٕ آسٮ۪کھ نہٕ پتہ کینٛہہ، پتہٕ کوٚت یِین؟ تُہۍ نے چھِو کتھٕے کران۔ عٲلمہٕ سٕنٛدِس صحبتس منٛز۔ علمہٕ والٮ۪ن نِش یِن، عٲلمن نِش یِن، اتھس بیہن۔ بس بِہُن، باقٕے چھُنہٕ کِہیٖنۍ کرُن۔ بِہُنُے یوتن چھُو تۄہہِ۔ فٲیدٕ کیٛاہ یی؟ دپان، امہِ سۭتۍ چھِ ستھ فٲیدٕ میلان أکِس انسانس۔ کۭتیاہ؟ ستھ فٲیدٕ چھِ میلان خٲلی اگر عٲلمہٕ سٕنٛدِس صحبتس منٛز بیہوٕے یوت۔ نمبر 1 فائدہ کیا گوٚو؟ وہ شخص طالب علموں کے زمرے میں شمار کیا جاتا ہے اور ان کا ثواب پاتا ہے۔ دپان علمِ دین حٲصِل کرنس یِم فضٲیِل چھِ، یۄس فضیلت چھِ، ثواب چھِ، اگر کانٛہہ آو عٲلمہٕ سٕنٛدِس صحبتس منٛز بیوٗٹھ، أمِس چھِ علم حٲصِل کرنٕکۍ ثواب۔ یعنی علم حٲصِل کرنس یِم ثواب میلن، تِم میلن تٔمِس تہِ یُس کتہِ بیوٗٹھ؟ عٲلمہٕ سٕنٛدِس صحبتس منٛز۔ امہِ پتہٕ دوٚیِم فٲیدٕ، دپان، جب تک اس مجلس میں بیٹھا رہے گا، گناہوں سے بچا رہے گا۔ ییٖتِس کالس اتھ مجلس منٛز بیہہِ، تیٖتِس کالس کمہِ نِش بچہِ؟ گۄناہو نِش بچہِ۔ نٮ۪بر درٛاو، ہُکُن تہِ نظر، یِکُن تہِ نظر، بازر تہِ، ہور تہِ، یور تہِ۔ غفلتن تیٖتیٛاہ گۄناہ گژھان، شُمارٕے ہٮ۪کو نہٕ کٔرِتھ۔ دپان، ییٚلہِ وۄنۍ کانٛہہ عٲلمہٕ سٕنٛدِس صحبتس منٛز بیہہِ، أمِس چھُ دوٚیِم فٲیدٕ، ییٖتِس کالس چھُ یہِ گۄناہو نِش بچان، اَپزِ نِش بچان، خطاہو نِش بچان۔ کٔژ فٲیدٕ آے؟ توجہ تھٲیِو سٲری مےٚ کُن۔ کٔژ فٲیدٕ آے؟ زٕ فٲیدٕ۔ امہِ پتہٕ ترٛیٚیِم فٲیدٕ، دپان، جس وقت یہ اپنے گھر سے طلب علم کی نیت سے نکلتا ہے، ہر قدم پر نیکی پاتا ہے۔ اگر کٲنٛسہِ گرِ کٔر نیت، بہٕ ہسا گژھٕ عٲلمہٕ سٕنٛدِس صحبتس منٛز، بہٕ بیٚہمہٕ اتھس۔ دپان، یُتھُے یہِ پننہِ گرِ یہِ نیت چھُ کران، پرٛٮ۪تھ کُنہِ قدمس پٮ۪ٹھ چھُ أمِس اللہ تعالیٰ اکھ اکھ نیکی دِوان۔ سبحان اللہ۔ کۭژاہ؟ أکِس قدمس چھُس اکھ نیکی دِوان۔ گرِ پٮ۪ٹھ ییٖتیٛاہ قدم یہِ ترٛایہِ، اگر 100 قدم ترٛایہِ، 1000 قدم ترٛایہِ، ییٖژاہ نیکی کرٮ۪س عطا پروردگار۔ کٔژ فٲیدٕ آے؟ ترٛےٚ فٲیدٕ۔ ژوٗرِم فٲیدٕ، عٲلمہٕ سٕنٛدِس صحبتس منٛز بیٚہنس ژوٗرِم فٲیدٕ۔ دپان، علم کے حلقے میں رحمت الہی نازل ہوتی ہے، جس میں یہ بھی شریک ہو جاتا ہے۔ جیسے أسۍ چھِ یِوان جمعہ دۄہ، أسۍ چھِ ییٚتہِ کانٛہہ مسلہٕ ہیٚچھان یا تبلیغ چھِ بوزان، اسہِ کیٛاہ فٲیدٕ چھُ میلان؟ دپان، اتھ پٮ۪ٹھ چھِ آسان اللہ تعالیٰ سٕنٛز رحمت گژھان نٲزِل اتھ مجلس پٮ۪ٹھ۔ وٕنکیٚس کیٛاہ چھُ نٲزِل گژھان؟ اللہ تعالیٰ سٕنٛز رحمت چھِ وٕنکیٚس نٲزِل گژھان۔ دپان، اتھ منٛز چھُ شریٖک گژھان یہِ تہِ، یُس یہِ عٲلمہٕ سٕنٛدِس صحبتس منٛز آو۔ کٔژ فٲیدٕ آے؟ ژور فٲیدٕ۔ پوٗنٛژِم فٲیدٕ، دپان، علم کا ذکر سنتا ہے جو کہ عبادت ہے۔ اگر کانٛہہ علمُک تذکرٕ بوزِ، علم بوزِ، ہیٚچھِ، دپان، یہِ چھس عبادت۔ گوٚو، علم ہیٚچھُن کیٛاہ چھُ؟ شاباش، کتھ کٔرِو، علم ہیٚچھُن کیٛاہ چھُ؟ ییٚتہِ چھُ مےٚ یاد پٮ۪وان تفسیر کبیرس اندر حضرت علامہ امام فخر الدین رازی رحمۃ اللہ تعالیٰ علیہ کران بیان۔ دپان، اکھ صحابی آو در خدمت جناب رسول اکرم صلی اللہ علیہ وسلم۔ یہِ چھُ حضور علیہ السلامن سۭتۍ گفتگو کران۔ یِم چھِ محو۔ ییٚلہِ کلام مۄکلٲیِکھ کٔرِتھ، یہِ صحابی ووٚتھ، أمۍ ہیوٚت نیرُن۔ شاباش، أمۍ ہیوٚت۔ دپان، جبریل امین علیہ السلام گوٚو حٲضِر۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ علیہ وسلم، یُس شخص تۄہہِ سۭتۍ وٕنۍ محوِ گفتگو، یُس صحابی اوس، اَہنٛزِ زندگی روٗدۍ وۄنۍ کینٛہہ لمحاتٕے باقٕے، أمِس چھُ دُنیا ترٛاوُن۔ أمِس چھُ دُنیا، أمِس حظ چھِ وۄنۍ کینٛہہ لمحاتٕے باقٕے۔ فرماوان، یام پایہِ بٔڑ حبیب علیہ السلامن یہِ بوٗز، یہِ صحابی اننووُن بُلٲیِتھ، امہِ پتہٕ دِژنس خبر، اے میانہِ صحابی، اے میانہِ یارا، ژےٚ چھُے دُنیا منٛز نیرُن، وٕنۍ وٕنۍ اوس جبریل امین علیہ السلام آمُت۔ چانہِ زندگی روٗدۍ وۄنۍ کینٛہہ لمحاتٕے باقٕے، ژےٚ چھُے یہِ دُنیا ترٛاوُن۔ دپان، یہِ صحابی تڑپیو نہٕ، یہِ گابریو نہٕ، أمِس ژاو نہٕ خوف۔ کیوں؟ کیونکہ مومن کبھی موت سے ڈرتا ہی نہیں۔ مومن چھُنہٕ مرنس کھوژان۔ مومن دپان، ییٚمہِ ساتہٕ یی تَمہِ ساتہٕ، مجھے کوئی ڈر نہیں۔ گۄناہگار چھُ کھوژان، اَپزیور چھُ کھوژان، بے نماز چھُ کھوژان، بد کردار چھُ کھوژان۔ اگر موت آو، مےٚ چھِ یِم یِم کرتوٗت، مےٚ چھُنہٕ توبہٕ تہِ کوٚرمُت، بہٕ چھُس بے نماز تہِ، بہٕ چھُس بد کردار تہِ، بہٕ چھُس اَپزیور۔ یُتھُے یہِ موتُک چھُ بوزان، أمِس چھُ ڈر اژان، یہِ چھُ دپان، مےٚ گوٚژھ نہٕ ملک الموت یُن، وُنہِ گوٚژھُم نہٕ نیُن کینٛہہ۔ مگر مومن چھُ آسان مرنہٕ خٲطرٕ ہمیشہِ تیار۔ دپان، صبحن ییٖتن موت، شامن ییٖتن، آز ییٖتن، پگاہ ییٖتن، میں ہر دم تیار ہوں۔ أمِس چھِ پننِس کردارس کُن نظر آسان، أمِس چھِ پننِس کریکٹرس کُن نظر آسان، أمِس چھِ پننٮ۪ن اعمالن کُن نظر آسان۔ لہذا مومن کبھی موت سے نہیں ڈرتا۔ یہِ صحابی گابریو نہٕ، یہِ تڑپیو نہٕ۔ عرض کوٚرُن، میانہِ محبوب، نہ حض نیرُن حض چھُ دُنیا منٛز، یہِ وعدٕ چھُ، بہٕ حض چھُس تیار، مگر میانہِ محبوب، اَکٕے عرضی چھم۔ حضورو فرموس، اے صحابی، ون، کیٛاہ چھُے ونُن؟ عرض کوٚرُن، میانہِ محبوبا، میانہِ زندگی روٗدۍ وۄنۍ کینٛہہ لمحاتے باقٕے۔ مےٚ چھُ دُنیا منٛز نیرُن۔ یِم 15 منٹ چھا، اوٚڑ گھنٹہٕ چھا؟ مےٚ ؤنۍ تو، یِمن 15 أڑِس گھنٹس منٛز کۄس عمل کرٕ؟ بولیے، بولیے، سبحان اللہ۔ بہٕ کۄس عملا کرٕ؟ بہٕ کۄس؟ حضور علیہ السلام ییٚمہِ عملہِ ہُنٛد أمِس حُکم دی، اَمہِ ساتہٕ، کیٛازِ زندگی چھِ کینٛہہ لمحاتے باقٕے، یہِ عمل آسہِ تمام عملو منٛز ساروی کھۄتہٕ بوٚڑ عمل۔ حضورو فرمووُس نہٕ گژھ پر نماز، گژھ پر نفل، گژھ کر ذکر، گژھ کر توبہٕ۔ نہیں، میٲنۍ محبوبن فرمووُس، دوٚپنس، اے صحابی، چانہِ زندگی یِم لمحات وۄنۍ باقٕے روٗدۍ، وَلہٕ بہٕ وَنَے، یِمن 15، یِمن لمحاتن، یِمن اَتھ أڑِس گھنٹس منٛز کیٛاہ کرکھ؟ حضورو فرمووُس، اشتغل بالتعلم، علم حاصل کرنے میں مشغول ہو جاؤ۔ علم کر حٲصِل۔ یِم زندگی لمحات روٗزی، اَتھ منٛز ہیٚچھ۔ علم کر حٲصِل، واقفیت کر حٲصِل۔ علامہ امام فخر الدین رازی رحمۃ اللہ علیہ فرماوان، دپان، ثٲبت سپدیو، علم حٲصِل کرُن چھُ تمام عملو منٛز ساروی کھۄتہٕ بوٚڑ عمل۔ یُس عملٕے چھنہٕ کانٛہہ۔ اگر کانٛہہ ہیٚچھِ، نماز کِتھ پٲٹھۍ چھم پرٕنۍ، اتھ منٛز کٔژ فرض چھِم، رکوع کِتھ پٲٹھۍ کرٕ، سجود کِتھ پٲٹھۍ کرٕ، وضوٗہُک طریٖقہٕ کیٛاہ چھُم، کھٮ۪ن چٮ۪نُک طریٖقہٕ کیٛاہ چھُم، شۄنٛگنُک طریٖقہٕ کیٛاہ چھُم، کلام کرنُک طریٖقہٕ کیٛاہ چھُم، پکنُک طریٖقہٕ کیٛاہ چھُم، یعنی یِم چیٖز حٲصِل کرٕنۍ، یِم چھِ ضروٗری، یِم روزمرہ اَسہِ پیش چھِ یِوان، یہِ چھِ تمام عملو منٛز ساروی کھۄتہٕ بوٚڑ عمل۔ اگر کانٛہہ ہیٚچھِ، مگر اَسہِ چھُنہٕ ٹایم، اَسہِ چھَنہٕ فرصتٕے۔ أسۍ چھِ دُنیاہَن وٲلۍ، أسۍ کَتہِ ہیٚچھو پَتہٕ کَمہِ طریٖقہٕ کَرو وضوٗ؟ أسۍ کَتہِ ہیٚچھو پَتہٕ کَمہِ طریٖقہٕ پَرو نٮ۪ماز؟ أسۍ چھِ دَپان، کُنہِ طریٖقہٕ گژھن، ڈِگٕس جوڑا دِژ، کاوٕ سٕنٛدۍ پٲٹھۍ ؤتھِتھ درٛاو۔ پَتہٕ یہِ ہور گٔیا، یور گٔیا۔ أسۍ کَتہِ ہیٚچھو وۄنۍ رکوع کِتھ پٲٹھۍ چھُ کَرُن؟ کھۄر کِتھ پٲٹھۍ چھُ تھاوٕنۍ؟ وضوٗ کِتھ پٲٹھۍ چھُ کَرُن؟ اکثریت چھِ سۄ، تِمن چھَنہٕ بِچارن پتہٕے نٮ۪مازِ ہُنٛد طریٖقہٕ کیٛاہ چھُ، وضوٗوُک طریٖقہٕ کیٛاہ چھُ۔ اکثریت چھِ اَمی شِکار۔ اَمہِ خٲطرٕ ٲسۍ سٲنۍ درسگاہ، یِمن درسگاہن منٛز أسۍ یِم چیٖز ہیٚچھہاو، مگر أسۍ چھِکھ نہٕ پنٕنۍ بچہٕ سوزنہٕ خٲطرٕ تیار، تہٕ أسۍ کیٛاہ یِمو پانہٕ؟ مرنہٕ کِس دمس تام چھُ ہیٚچھُن۔ بہرحال، بہٕ کرٕ یہِ اختتام۔ ییٚلہِ عٲلمہٕ سٕنٛدِس صحبتس منٛز بیٚہمو، اتہِ بوزو علمٕچ ذِکر، دپان، یہِ کیٛاہ چھِ؟ عبادت۔ علم ہیٚچھُن کیٛاہ چھُ؟ ییٖتِس کالس أسۍ علم ہیٚچھو، تیٖتِس کالس چھِ أسۍ عبادتس منٛز۔ اَسہِ چھُ عبادتُک ثواب۔ گٔے پانٛژھ۔ شیٚیِم، دپان، شیٚیِم فٲیدٕ عٲلمہٕ سٕنٛدِس صحبتس منٛز بیٚہنس، وہاں جب کوئی مشکل مسئلہ سنتا ہے جو اس کی سمجھ میں نہیں آتا اور اس کا دل تنگ ہو جاتا ہے، تو حق تعالیٰ کے نزدیک منکسر القلوب، دل ٹوٹا ہوا، جو رحمت کا مستحق ہوتا ہے، میں شمار کیا جاتا ہے۔ دپان، اتہِ اگر تیُتھ کانٛہہ مسئلہ آو، عٲلِم چھُ مسئلہٕ کران بیان، اتھ منٛز چھُ کانٛہہ نفرا، أمِس آو نہٕ بِچارس یہِ سمجھ، أمِس گوٚو دِل تھوڑا یِہوٚے رنٛج۔ دوٚپُن، واے، یہِ مسئلہٕ آو نہٕ مےٚ سمجھ۔ دَپان، اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز چھُ یہِ منکسر القلوب یِوان لیکھنہٕ، یعنی دِل پھُٹمُت یِوان لیکھنہٕ۔ کیٛاہ یِوان؟ دِل پھُٹمُت، یعنی أمِس چھُ دِل پھُٹمُت۔ اللہ تعالیٰ چھُس اَتھ تہِ ثواب دِوان۔ یہِ چھُ عٲلمہٕ سٕنٛدِس صحبتس منٛز بیٚہنَسٕے یوتن فٲیدٕ۔ اَمہِ پتہٕ سٔتِم فٲیدٕ تہٕ ٲخری فٲیدٕ۔ اس کے دل میں علم کی عزت اور جہالت سے نفرت پیدا ہو جاتی ہے۔ دپان، یُس علم ہیٚچھِ، أہنٛدِس دِلس منٛز چھُ علمہٕ خٲطرٕ عزت بڑان، وقار بڑان، شوق بڑان، اور جہالت سے نفرت پیدا ہوتی ہے۔ یۄس جہالت چھِ، امِچ چھِ أمِس نفرت گژھان، أمِس چھُ علمُک شوق بڑان، ییٚلہِ یہِ عٲلمہٕ سٕنٛزِ مجلس منٛز بیٚہوان چھُ۔ یِم چھِ ستھ فٲیدٕ عٲلمہٕ سٕنٛدِس صحبتس منٛز خٲلی بیٚہنسٕے ہوت۔ اللہ تعالیٰ دِیِن اَسہِ ہیٚچھنُک توفیٖق۔ یِہوٚے علم، یَتھ یِم فٲیدٕ چھِ، یِہوٚے علم کوٚر پروردگارن حضرت آدم علیہ السلامس عطا۔ اور مین چیٖز، اصلی پاور یُس پروردگارن أمِس عطا کوٚر، سُہ اوس علم۔ اللہ تعالیٰ دِیِن اَسہِ تہِ علم ہیٚچھنُک توفیٖق۔ توفیق۔ پروردگارا، اسہِ کر علمُک شوق پٲدٕ، اسہِ کر ہیٚچھنُک شوق پٲدٕ۔ پروردگارا، اسہِ دِ علم ہیٚچھنُک توفیق، اسہِ دِ دین ہیٚچھنُک توفیق۔ وسیلُن مے آدم علیہ السلام، اسہِ دِ علم ہیٚچھنُک توفیق، اسہِ دِ دین ہیٚچھنُک توفیق۔ پروردگارا، سانٮ۪ن دِلن منٛز کر شوق پٲدٕ۔ تہٕ بیٚیہِ چھُ واریاہو سٲیلو دعا کرنٕچ ذمہ دٲری تھٲومٕژ۔ دعایہِ نیک مقصد، دعایہِ شفا باپتھ، دعایہِ مغفرت باپتھ، یِمن سارنٕے کرو أسۍ دعا۔ اولاً چھِ أسۍ سٲری مذمت کران اتھ چیٖزس۔ کٔشیٖر چھِنہٕ ہنٛگ تہٕ منٛگے یِم وبال یِوان، یِم مُصیٖبت چھِنہٕ ہنٛگ تہٕ منٛگے یِوان کینٛہہ، اَمیُک چھِ أسۍ پانے ذمہٕ دار۔ تۄہہِ آسِوٕ سوشل میٖڈیاہس پٮ۪ٹھ وٕچھمُت کہِ قرآنِ پاک ووٚتھ ژھۄٹس منٛز۔ بوٚڑ مۄہنیوٗ چھُ گرِ کانٛہہ، یہِ چھُ دپان، وۄنۍ کتہِ ژھٕنہٕ بہٕ پانہٕ یہِ قرآن کُنہِ جایہِ اندس کُن دفن کران یا اتھ دٔریاوس ترٛاوان۔ یہِ چھُ ژھۄٹہٕ وٲلۍ اپٲرۍ یِوان، ریڑٕ ہٮ۪تھ، یہِ چھُ دپان أمۍسٕے۔ رۄپیہِ 100 چھُس دِوان، دپان چھُس گژھ۔ تٔمۍ کتھ سۭتۍ لگوو؟ تٔمۍ لگوو ژھۄٹس۔ سُہ وٕچھوٕ تۄہہِ سوشل میٖڈیاہس پٮ۪ٹھ۔ ساروی آسہِ وٕچھمُت۔ گوٚو سون قرآنِ پاک، پانے چھِ أسۍ پننِس قرآنِ پاکس، معاذ اللہ، اللہ تعالیٰ بچٲیِن، أسۍ چھِ بے حرمتی کران۔ کتہِ گژھِ کٔشیٖر آزاد؟ لہذا کٔرِتھ اتھ چیٖزس چھِ أسۍ مذمت کران، ییٚمۍ یہِ اتھ ژھۄٹس منٛز ترٛوو اور بیٚیہِ ییٚمۍ أمِس دیُت، یہِ تہِ بنہِ اتھس ذمہٕ دار۔ أمِس پزِ ہے پانے یہِ کُنہِ جایہِ دفن کرُن۔ اگر نہٕ دفن کریاوُن، کُنہِ دٔریاوس ترٛاوُن، پکوٕنِس دٔریاوس۔ بہتر طریٖقہٕ چھُ یِہوٚے دفن کرُن تِژھِ جایہِ، ییٚتھس نہٕ لتھ پیٚیہِ پٮ۪ٹھٕ۔ اتھ چھُ احترام کرُن۔ اگر یہِ کاکُد اتھ 100 ٹُکرٕ تہِ آسن گٔمٕتۍ، تمہِ پتہٕ تہِ چھُ اسہِ اتھ کیٛاہ کرُن؟ احترام کرُن۔ امہِ سۭتۍ دِیہِ اسہِ اللہ تعالیٰ کامیٲبی۔ اللہ تعالیٰ کٔرِن یتھ کٲشرِس قومس ہدایت، اُمتِ مسلمہس کٔرِن ہدایت، پوشوُن کٔرِن ہدایت۔ تہٕ بیٚیہِ چھِ محترم مکرم بشیر احمد ڈار صٲب۔ وٕچھ کیٛاہ چھُ دُنیا۔ یَوٕ ییٚلہِ پروگرام اوس، ییٚتھی ٲسۍ پننہِ فونہٕ سۭتۍ ویٖڈیو تُلان۔